ٹاٹھیو بچو، السلام علیکم۔ اوترٕ پوٚر اَسہِ ٲٹھمہِ جمٲژ ہُنٛد سبق رفاقت۔ آز کرو أسۍ تَمِکۍ سوال جواب۔ گۄڈٕنیُک سوال چھُ، بُلبُل کیٛازِ اوس لنجہِ پٮ۪ٹھ پریشان؟ بُلبُل اوس لنجہِ پٮ۪ٹھ پریشان تِکیٛازِ شام اوس گوٚمُت تہٕ سُہ اوس پننہِ آلہِ نِش واریاہ دوٗر۔ زُتنہِ کیٛاہ ووٚن بُلبُلس؟ زُتنہِ ووٚن بُلبُلس زِ ژٕ مہٕ بَر کانٛہہ غم، کر سکھر، سکھر گوٚو تیٲری کر، تہٕ بہٕ واتناوتھ ژٕ پننِس ٲلِس نِش۔ ترٛیٚیِم سوال گوٚو، یہِ نظم پٔرِتھ کیٛاہ نصیحت چھُو تُہۍ لبان؟ یہِ نظم پٔرِتھ چھِ أسۍ یِہوٚے نصیحت لبان زِ اَسہِ پَزِ اکھ أکِس اکار بکار یُن۔ بچو، پتہٕ چھُ بیٛاکھ سوال، لفظ رلٲیِو۔ زُو دیُن، زُو کھسُن، زُو ژھٮ۪نُن، زُو اَژُن، زُو ژَٹُن، زُو پھیرُن۔ بچو، پتہٕ چھُ بیٛاکھ سوال، یِمن شعرن بنٲوِو نثر۔ آلہِ نِش چھُس دوٗر پیومُت شام گوم، یتھ گٔٹِس منٛز کور گژھٕ وۄنۍ کیٛاہ بنیوم۔ بہٕ چھُس آلہِ نِش واریاہ دوٗر تہٕ یتھ انہِ گٔٹِس، گوٚٹ گوٚو انہِ گٔٹِس منٛز کور گژھٕ۔ دوٚیِم گوٚو، وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ ییٚلہِ مُشکِل وقت آسہِ، تَتھ منٛز گژھِ نہٕ اُمید ترٛاوٕنۍ، آش گٔے اُمید۔ تہٕ کر ژٕ تیٲری تہٕ بہٕ ہاوَے وَتھ۔ وٕچھِو سا بچو، بیٚیہِ پَرٕ بہٕ یِم۔ اَتھ چھِ یِژٕے کامہِ ہن یَتھ رفاقت سبقَس۔ اَتھ چھِ سوال ترٛےٚ تہٕ بیٚیہِ چھِس یِم رلاوُن تہٕ شعر نثر بناوٕنۍ۔ بُلبُل کیٛازِ اوس لنجہِ پٮ۪ٹھ پریشان؟ بُلبُل اوس لنجہِ پٮ۪ٹھ پریشان تِکیٛازِ شام اوس گوٚمُت تہٕ سُہ اوس پننہِ آلہِ نِش واریاہ دوٗر پیومُت، کیٛازِ سُہ اوس دۄہس پھل پھٔلۍ کھٮ۪وان، ییٖتِس کالس انہِ گٹہٕ گٔے، تس روٗد نہٕ یادٕے کینٛہہ تہٕ یوٚتام نہٕ گاش تہِ گوٚو تہٕ سُہ گوٚو واریاہ پریشان۔ زُتنہِ کیٛاہ ووٚن بُلبُلس؟ زُتٕنۍ یُس ٲس اکھ مشٲلۍ ہِش درٛاے أمِس نکھٕ تل أمِس بُلبُلس، تٔمۍ ووٚن أمِس، "ژٕ مہٕ بَر کانٛہہ تہِ غم، ژٕ کر سکھر، ژٕ کر تیٲری تہٕ وۄتھ بہٕ واتناوتھ ژٕ پننِس ٲلِس نِش۔" یہِ نظم پٔرِتھ چھِ أسۍ یِہوٚے نصیحت لبان زِ اَسہِ پَزِ اکھ أکِس اکار بکار یُن۔ یہِ بُلبُل تہِ اوس راہ مُسافِر، وَتہِ پَکَن وول، سفرَس پٮ۪ٹھ درٛامُت تہٕ یہِ اوس پننہِ آلہِ نِش واریاہ دوٗر پیومُت۔ یہِ اوس واریاہ پریشان تہٕ پشیمان، دَپان اوس، "یُتھ مُشکِلا گوم نہٕ، گٔلۍ وَرا گٔلۍ وَر گوٚو مُشکِل بٕتھِ پیوٚن، یُتھ مُشکِل پیوم نہٕ بٕتھِ زانٛہہ۔ یہِ آز گوم، بہٕ اوسُس زُو تہِ لوسُم، کمزور گوس، مرنَس پیوس۔" تہٕ یہِ اوس واریاہ خوفہٕ ہوٚت کھوٗژمُت اوس، تِکیٛازِ واریاہ اَنہِ گَٹہٕ ٲس گٔمٕژ تہٕ یہِ اوس پننہِ آلہِ نِش واریاہ دوٗر پیومُت۔ أمِس ووٚن أمۍ زُتنہِ، "ژٕ کر نیرنُک اِرادٕ، سکھر گوٚو نیرنُک اِرادٕ کر، تیٲری کر، آش تھاو، وُمید ستھ تھاو تہٕ بہٕ واتناوتھ ژٕ پننِس ٲلِس نِش۔" یہِ نظم پٔرِتھ ہسا چھِ أسۍ یِہوٚے نصیحت لبان زِ اَسہِ پَزِ اکھ أکِس اکار بکار یُن۔ تہٕ یِتھ کٔنۍ یہِ زُتٕنۍ آیہِ أمِس بُلبُلس اکار بکار، یِتھَے کٔنۍ ہسا پَزِ اَسہِ تہِ اکھ أکِس اکار بکار۔ أسۍ آسو کُنہِ مُصیٖبتس منٛز، اَسہِ آسہِ کینٛہہ مُشکِل بٕتھِ پیومُت، تہٕ اَسہِ ہسا پَزِ اکھ أکِس اکار بکار یُن۔ تہٕ یہِ زُتٕنۍ چھِ أمِس وَنان، "میون دِل ہسا چھُ صاف، مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد کیٖنہٕ، نہ چھُم کٲنٛسہِ ہُنٛد بغُض، نہ چھُم کٲنٛسہِ ہُنٛد ضد دِلس منٛز۔ میون دِل ہسا چھُ صاف، ژٕ کر تیٲری، ژٕ وۄتھ نیر تہٕ بہٕ واتناوتھ ژٕ پننِس مٔنزلس پٮ۪ٹھ۔" بچو، یِتھَے کٔنۍ پَزِ اَسہِ تہِ پَنُن دِل صاف تھاوُن، شوٚد تھاوُن تہٕ اکھ أکِس اکار بکار یُن۔